السلام علیکم، آز کھیٛاناوو أسۍ تۄہہِ اکھ خاص ٹھُلہٕ مۄنجہِ آملیٹ۔ یہِ ٹھُلہٕ مۄنجہِ آملیٹ بناونس منٛز کرو أسۍ تِم چیٖز استعمال یِم عام طور گری چھِ آسان۔ پٔکِو کرو شروٗع۔ گرِ آسہِ کینٛہہ سبزی موٗجوٗد، یتھ منٛز زن اکھ ٲلوٕ، یہِ تھٲو مےٚ زٕلِتھ، بیٚیہِ آسہٕ اکھ زٕ ندٕرۍ کُچہِ، زٲیِل زٲیِل ندٕرۍ نل زٕ نی مےٚ، بیٚیہِ نیوٗ مےٚ دانہِ ول پیوٗنٛتاہ، بیٚیہِ تھٲے مےٚ رۄہنہٕ پھٔلۍ زٕ ژور نِکرٲیِتھ، اَتھ نیُک نیُک کٔرِتھ، تہٕ بیٚیہِ نیوٗ مےٚ یہِ ٹھوٗل اَکھ۔ یِمنٕے کینٛژَن چیٖزَن بَناوو أسۍ أزیُک خاص ٹھُلہٕ مۄنجہِ آملیٹ۔ مےٚ نیوٗ یہِ مِکسی جار، اَتھ منٛز ترٛایہِ مےٚ یِم ندٕرۍ کُچہِ تہِ، بیٚیہِ ترٛٲیمَس یِم ٲلوٕ کھَنٛجہِ تہِ اوٗرۍ، یہِ دانہِ وَل تہِ اوٗرۍ، بیٚیہِ ترٛاوہوس یِم رۄہنہٕ پھٔلۍ تہِ اوٗرۍ، تہٕ بیٚیہِ ترٛاوہوس یہِ پھٕٹرٲیِتھ ٹھوٗل اَکھ تہِ اوٗرۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ تھوڑا سا مصالہٕ یَتھ۔ بہٕ ترٛاوٕ یَتھ مرژٕوانٛگَن اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر اوٚڑ چمچہٕ تہٕ بیٚیہِ نُنہٕ چمچہٕ اوٚڑ۔ تہٕ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ مِکسر گرٛاینڈر استعمال کٔرِتھ دِمو أسۍ یَتھ چھۄکھ تہٕ بَناوہوس پیسٹ۔ وٕچھِو حظ، اگر نہٕ تۄہہِ مِکسر گرٛاینڈر آسِوٕ، تُہۍ ہیٚکِو یَتھ نیامہِ منٛز تہِ دَگ دَگ دِتھ تہٕ یہِ پیسٹ بَنٲیِتھ۔ اَمہِ پَتہٕ نیوٗ مےٚ تایہِ منٛز تِلہٕ قطرٕ اوٚڑ، واریاہ کَم تیٖل، بیٚیہِ ترٛوو مےٚ اَتھ مرژٕوانٛگَن پیوٗنٛتاہ اوٚڑ، کیٛازِ یہِ چھُ مےٚ بَناوُن ترٛوٚش ترٛوٚش۔ تہٕ اَمہِ پَتہٕ تیٖل گرم گٔژھِتھ ترٛاوو أسۍ یَتھ تایہِ پٮ۪ٹھ یہِ سورُے بیٹر یُس اَسہِ بَنوو۔ اَمہِ پَتہٕ نیوٗ مےٚ یہِ چمچہٕ تہٕ اَمے سۭتۍ پھٔہلاوو أسۍ یہِ بیٹر یَتھ سٲرسٕے تایہِ۔ یہِ چھِ بٔڑ ہِش تٲو، تُہۍ ہیٚکِو کانٛہہ تہِ تٲو نِتھ۔ یہِ ٹھُلہٕ مۄنجہِ آملیٹ چھُس بہٕ اکثر بیشتر بَناوان گَرِ، تہٕ یہِ چھُ کٔژَن تامَتھ مِنٹَنٕے تیار گژھان۔ اگر نہٕ تۄہہِ سیُن آسہِ گَرِ، جلدی جلدی فٹافٹ ہیٚکِو تُہۍ یہِ ٹھُلہٕ آملیٹ بَنٲیِتھ۔ سٲرسٕے تایہِ پھٔہلٲیِتھ بَنے یَتھ یہِ ژوٚٹ ہِش۔ تہٕ وۄنۍ تھاوو أسۍ تَلہٕ گیس لوٚت تہٕ لٔژھِ پٮ۪ٹھ اَنہون أسۍ یہِ گۄڈٕنٮ۪تھ اَکہِ سایڈٕ۔ لٔژھِ پٮ۪ٹھ پرٛارو أسۍ 1-2 مِنٹَن، یوٚت کال یہِ تیار گژھِ اَکہِ سایڈٕ۔ پٮ۪ٹھٕ تھاوہوس پَتہٕ ڈَکھنہٕ تہٕ دِمہوس بیٚیہِ سایڈٕ پھیُر۔ تہٕ بیٚیہِ سایڈٕ پھیُر دِتھ ترٛاوو أسۍ یہِ بیٚیہِ ییٚتھۍ تایہِ پٮ۪ٹھ تہٕ اَنہون أسۍ وۄنۍ یہِ بیٚیہِ سایڈٕ۔ تُہۍ چھِو وٕچھان، یہِ گژھِ وۄنۍ پانَے تیار۔ یَتھ منٛز گوٚو تیٖل تہِ واریاہ کَم استعمال تہٕ بیٚیہِ بَنہِ یہِ مَزٕدار تہِ۔ مےٚ ٲس یہِ ٹماٹر ژیٚٹِنۍ بَنٲیِتھ تہٕ مےٚ سوٗنٛچ کہِ یہِ ٹماٹر ژیٚٹِنۍ تہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھٕ۔ اَمہِ سۭتۍ گژھِ اَتھ واریاہ مَزٕ۔ اگر نہٕ ٹماٹر ژیٚٹِنۍ آسہِ، تُہۍ ہیٚکِو یہِ اَمہِ بغٲر تہِ کھٮ۪تھ۔ وۄنۍ کَرہون أسۍ یہِ فولڈ، مطلب اَسہِ ووٚٹ یہِ، تہٕ اَمہِ پَتہٕ ؤٹِتھ دِمو أسۍ یَتھ بیٛاکھ وَلہٕ گُتٕنۍ۔ تۄہہِ وٕچھوٕ کٔژَن تامَتھ مِنٹَنٕے گوٚو اَسہِ یہِ ٹھُلہٕ مۄنجہِ آملیٹ تیار۔ تہٕ وۄنۍ کَرو أسۍ گیس بنٛد، یہِ والہون أسۍ گیسہٕ پٮ۪ٹھ بۄن۔ تُہۍ چھِو وٕچھان کیُتھ شوٗبہِ دار تہٕ مَزٕدار بَنیو یہِ۔ مےٚ نیوٗ پلیٹَس منٛز بَتہٕ۔ اَسہِ چھِ یہِ ۂچھ پالک تہِ رٔنمٕژ، اَتھ سۭتۍ تہِ اوس اَسہِ ٹھوٗلٕے ترٛوومُت۔ تہٕ یَپٲرۍ گٔے یہِ ٹھُلہٕ مۄنجہِ آملیٹ تہِ تیار۔ تہٕ أسۍ تُلو بَتہٕ میوٚنٛڈا، رَلاوہون أتھۍ سۭتی، کَرو أسۍ بسم اللہ۔ تہٕ وٕچھو بسم اللہ کٔرِتھ کیُتھ چھُ یہِ گوٚمُت۔ واریاہ مَزٕدار، واریاہ شوٗبہِ دار۔ تو ییٚمہِ ساتہٕ تہِ تۄہہِ سیُن کَم آسہِ، تَمہِ ساتہٕ ہیٚکِو تُہۍ یہِ بَنٲیِتھ، پانَس خٲطرٕ تہِ بَنٲیِو، گَرِکٮ۪ن تہِ خٲطرٕ بَنٲیِو۔ بیٚیہِ ٲسۍزیو وَنان کمنٹ سیکشنَس منٛز کیٛاہ چھُو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ بِہِو رۄبَس حوالہٕ۔